کرنایہِ پوٗرٕ۔ زیارت قبوٗل۔ اَدٕ مےٚ قۭمتِس چھُ تیوٗت۔ ترٛاوو وَتھ سر کرنایہِ کرنایہِ خدایا، شفیع رسول رحمت، شفیع امیر المومنین، معبودا، یس مشکل تسٕنٛدۍ مشکل کر آسان۔ معبودا، ییٚمہِ دُنیہٕکہِ دَبہٕ دورن، ییٚمہِ دُنیہٕکہِ ولولن سانہِ زانو سورایمژٕ۔ معبودا، وسیلہٕ چھُ مشکل کشا۔ ٲخرتُک سفر یُس کرٛوٗٹھ چھُ، معبودا، وسیلہٕ چھُ مشکل کشا۔ سٲنِس مشکلس کٔرۍ زِ آسان۔ حاجت مندن ہٕنٛدۍ حاجات تھٲوۍ زِ روا۔ معبودا، اَدٕ مےٚ قۭمتِس چھُ تیوٗت۔ بار ترٛاوو وَتھ سر کرنایہِ خدایا، اَدٕ مےٚ قۭمتِس چھُ تیوٗت۔ وَتھ سر کرنایہِ حضرت زہرا کرنو یہِ زیارت قبوٗل۔ جناب زہرا کرنو یہِ پرُن قبوٗل۔ اما مےٚ کوٚر تیُتھُے تغافل گویا یتھ دُنیاہس پٮ۪ٹھ تغافل۔ گوٚو قلم ساکنو گویا قلم۔ رووُس وَتہِ روٗزِتھ پیوس جستجو اَمہِ کوے کران۔ یتھ دُنیاہس آس سٮ۪ٹھاہ تغافل دَبہٕ دور کران، ولولے نفس اوسُم پتہٕ پتہٕ دوران۔ دپان اوسُس، بہٕ کرٕ ہا یۄس تہِ عبادت کرٕ، یۄس تہِ عمل کرٕ ہا، یہِ کرِ صرف در راہِ للہ، خۄشنوٗدِ خدایہِ خٲطرٕ، قربتاً الی اللہ کرِ۔ اما یہِ نفس اوسُم پانس پتہٕ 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 کران۔ پروردگار، ییٚمہِ خٲطرٕ خالق خلق کوٚرتھس، تہِ کوٚرمَے۔ پنٕنۍ جوانی کٔرٕم ضایع، پنٕنۍ زندگی کٔرٕم ضایع، صرف دُنیہکِس ولولس خٲطرٕ۔ رووُس وتہِ، لوٗس تہٕ پیوس اَمہِ کُے کران جستجو۔ یہِ دُنیا زینان زینان، دُنیا جمع کران کران، یُس تیوٗت تگاپو کوٚرُن کہِ وَتے لوس۔ صرف اوسُس دَپان کہِ بہٕ کَرٕ ہا یہِ دُنیا جمع۔ تۄہہِ چھُو بوٗزمُت مشہوٗر حدیث، رسول رحمت صلی اللہ علیہ وآلہ وسلم سٕنٛدِس دورس منٛز اکھ بندے خدا درٛاو ییٚمہِ دُنیا۔ یِم أمِس پتہٕ سارے وٲرِث یِم أمۍ سٕنٛدِ۔ رسول رحمتن کوٚر جنازٕ، رسول رحمتن کوٚر تجہیز و تکفین۔ أمۍ سٕنٛدیو وٲرِث گٔے شاد، خۄش گٔے۔ أمِس ٲسۍ کھۄرٕ کھٕرمن ہاو، کھۄرٕ ٲسۍ یِمن بٔرِتھ، واریاہ کھۄرٕ ٲسۍ۔ یِم آیہِ در خدمت جناب رحمت للعالمین جناب محمد عربی صلی اللہ علیہ وآلہ وسلم۔ دوٚپُس، آقا، اَسہِ چھُ عرض۔ کیٛاہ؟ دوٚپُس، آقا، اَسہِ چھِ نیت کٔرمٕژ، یِم کھۄرٕ یُس یہِ سال سون یہِ جوان درٛاو، یا یہِ سون عزیز درٛاو، یہِ چھُ اَسہِ کھۄرٕ یِم بٲگراوو، یِم کَرو ہدیہِ۔ أمۍ سٕنٛدِ ایٖصالہِ خٲطرٕ کَرو ہدیہِ۔ رسول رحمت گوٚو خۄش، دوٚپنکھ، بہتر چھُ، کیٛازِ یہِ تہِ ایٖصالہِ خٲطرٕ ہدیہِ کران چھُ، اَمیُک عوض چھُ أمِس مرحوٗمس لٲزمی واتان۔ یہِ چھُ تصدیٖق کران پانہٕ جناب رسول۔ أسۍ تہِ چھِ اَمے خٲطرٕ جمع گٔمٕتۍ، ییٚمہِ مجلسہِ ہٕنٛدِ برکت، یُس یہِ جوان سون عزیز دوست ییٚمہِ دُنیا درٛامُت چھُ، أمۍ سٕنٛز قبر کَرِ پُر نوٗر، أمۍ سُنٛد روح کَرِ مسروٗر، أمۍ سٕنٛدِس روحس پٮ۪ٹھ سوزو اکھ صلوات۔ مگر رسول رحمت شاد گوٚو، دوٚپنَس، یہِ چھُ بہتر، بہتر عمل چھُ أمۍ سٕنٛدِ ایٖصالہِ خٲطرٕ جمع کَرُن۔ اما اگر کانٛہہ ییٚمہِ دُنیا نیران چھُ، یہِ موت چھُ تذکر آسان حیات سٕنٛدِ خٲطرٕ، یُس زِندٕ چھُ۔ یِم چھُ جوان درٛاو، ذِکِر چھِ اَسہِ پانَس کَرٕنۍ، فِکِر چھِ اَسہِ پانَس کَرٕنۍ۔ رسول رحمتن ییٚلہِ ووٚن بہتر چھُ أمۍ سٕنٛدِ ہدیہِ خٲطرٕ، رسول رحمت ووٚتھ، أمۍ تُلۍ، أمۍ بٲگرٲے پننہِ دستِ پاکہٕ سۭتۍ یِم کھۄرٕ۔ سٲری بٲگرٲے، سٲری یوٗتاہ کھۄرٕ ٲسۍ، یِم بٲگرٲے۔ درٛاے سٲری۔ وۄنۍ ییٚلہِ اَتھ صفٲیی لٲجِکھ کَرٕنۍ، اَتہِ درٛاو اَکھ کھۄر۔ یِمو تُل یہِ اَکھ کھۄر۔ دوٚپُکھ، سٲری بٲگرٲے رسول رحمت صلی اللہ علیہ وآلہ وسلمن، یہِ اَکھ چھُ پیوٚمُت ییٚتہِ تھٕے، أسۍ گژھو در خدمت رسول رحمت صلی اللہ علیہ وآلہ وسلم۔ دوٚپُس، آقا، سورُے بٲگرووُ تۄہے، مگر یہِ اَکھ حظ اوس پیوٚمُت، یہِ تہِ بٲگرٲیِو تُہۍ۔ ییٚلہِ گٔے رسول رحمت صلی اللہ علیہ وآلہ وسلمس نِش، أمِس کوٚرُکھ یہِ اَکھ کھۄرٕ پیش۔ دوٚپُس، آقا، سورُے بٲگرو، اَمیُک اجر آسہِ انشاءاللہ تٔمِس، یہِ اَکھ حظ چھُ روٗدمُت پتھ۔ رسول رحمتن ییٚلہِ کھۄرٕ وُچھ، دوٚپُن، یہِ اَکھ کھۄرٕ چھُوا پَے یہِ کیٛازِ روٗد ییٚتہِ؟ کیٛازِ سورہ انعامس منٛز وَنان، "عنده مفاتح الغیب"۔ ہر غیبُک علم اگر کٲنٛسہِ چھُ، سُہ چھُ جناب رسول۔ صلوات پٔرِو۔ اگر سورُے بٲگرو، یہِ اکھ کھۄرمہٕ کیٛازِ روٗد ییٚتہِ؟ دوٚپنَس، یہِ چھِ فِکرِ کٲنٛسہِ۔ دوٚپَس، آقا سمجھی نہیں آو۔ دوٚپنَس، یہِ فِکر، ہُہ، یہِ بٲگرو، سُہ گوٚو مٔیتہٕ سٕنٛدِ خٲطرٕ۔ یہِ اکھ کھۄرمہٕ چھُ حیات سٕنٛدِ خٲطرٕ، زِندٕ سٕنٛدِ خٲطرٕ۔ دوٚپَس، آقا، اَسہِ وَنَکھ نا خُلاصہٕ اَمیُک، اَسہِ چھُنہٕ سمجھ یِوان۔ دوٚپنَس، یوٗتاہ تۄہہِ بٲگروو، کۭتیٛاہ ایٖصال آسَن أمِس؟ دوٚپنَس، بہتر، بالخصوٗص ییٚلہِ رحمت للعالمین سٕنٛدیو اَتھو سۭتۍ آسہِ آمُت بٲگراونہٕ، اَتھ کوٗتاہ اجر آسہِ۔ دوٚپنَس، مگر یہِ تھٲیزیو خیال، یہِ تھٲیزیو خیال، یوٗت کھٕرمَن ہاو بٲگرٲیِتھ مرنہٕ پتہٕ چھُ بہتر اگر پننہِ حیٲتی منٛز یہِ اکھ کھۄرمہٕ ٲسِو بٲگراوان۔ ہر أکِس خٲطرٕ ووٚننکھ، دوٚپنکھ، کاش انسان پننہِ حیات منٛز اگر مٔرِتھ کھِرمَن حاطب بٲگراوان، سُہ چھُ الگ چیٖز، مگر تَمہِ کھۄتہٕ افضل تہٕ بہتر چھُ ہر أکِس اِنسانَس خٲطرٕ اگر کھۄرمَس برابرٕے بہتر عمل آسہِ، صدقات آسہِ، خُمُس آسہِ، زکوٰۃ آسہِ، مگر اِنسان یُس پننہِ اَتھٕ دِیہِ، سُہ چھُ افضل بہتر آسان بنسبت تَمہِ کھۄتہٕ یہِ پنٕنۍ سٲنۍ انگوار آسہِ ہدیہِ کران۔ توے چھُ یہِ فِکر أکِس اِنسانَس کہِ یہِ اِنسان مسجد خٲطرٕ خرچایہِ 10 رۄپیہِ، کیٛازِ خرچایہِ نہٕ؟ یہِ کرِ کانٛہہ صدقہٕ، أسۍ خرچاوو پننیو اَتھو۔ ہاں، کیٛازِ اگر ییٚمہِ پتہٕ أسۍ ترٛاوو ایٖصالہِ خٲطرٕ، بچن دۄن پانہٕ ؤنۍ اختلاف۔ ہاں، ہُمِس کم گژھان، ییٚمِس زیادٕ، دپان نہ مٲلِس گژھِ یُتھ تہٕ تیُتھ۔ توجہ چھا؟ حالانکہ یہِ 20 واتہِ نہٕ تٔمِس کینٛہہ، مگر واتان چھِ آسان۔ ییٚتہِ چھُ حظ ووٚنمُت، ییٚتہِ چھُ حظ ووٚنمُت، بہتر چھُ ہر أکِس فردس، چاہے لۄکُٹ چھُ، بوٚڑ چھُ، اگر 10 رۄپیہِ مسجدِ دِمو، امام بارس دِمو، امام حسینی مجلس خٲطرٕ خرٕچ کرو، پروردگار چھُ ونان، ساروی کھۄتہٕ بہتریٖن چیٖز چھُ مرنہٕ پتہٕ یۄس تہِ عمل واتہِ، تَمہِ کھۄتہٕ چھُ بہتر اِنسان سٕنٛدِ خٲطرٕ یہِ اِنسان پننیو اَتھو پننہِ حیٲتی منٛز خرٕچ کران۔ اس لیے یہِ چھِ فِکر سانہِ خٲطرٕ، حیات سٕنٛدِ خٲطرٕ چھِ یِمے مجلس فِکر۔ ہاں، خرچاونس گژھِ نہٕ کوٚنٛڈ لاگُن زٕ وَدو۔ کِنہٕ لگان؟ ہاں؟ یا وَلا دِمو سا، نہ دِمو سا، اَتھ لگو کنجا۔ چھُنہ پتہٕ کھٮ۪وان سُہ بیٛاکھٕے تہٕ أسۍ نہٕ کِہیٖنۍ۔ اس لیے بہتر چھُ پننہِ حیٲتی منٛز چاہے یَتھ چیٖزس بہتر عملہِ خٲطرٕ خرچاوو، پروردگار کرِ انشاءاللہ سۄ قبوٗل۔ اَتھ خرچاونس یُس پننہِ اَتھٕ خرچاوان، یوٗتاہ خرچاوِ اِنسان، دَپان، بہٕ کرٕ آزاد، کران بہٕ یہِ فرد یُس پننہِ اَتھٕ در راہِ للہ خرچاوِ، یوٗتاہ اَتھ حساب آسہِ آسان یا عذاب اگر أمۍ سٕنٛدِ زندگی منٛز آسہِ، سُہ عذاب کرس بہٕ کم، یوٗتاہ أمۍ پننیو اَتھو در راہِ للہ خرچومُت۔ السلام۔ جناب زہرا کٔرِو زیارت قبوٗل۔ حضرت زہرا کٔرِو پنُن قبوٗل۔ توے چھُ صاحبِ کلامس تہِ یاد پیومُت۔ بہٕ رووُس وتہِ، مےٚ اوس دُنیاہس منٛز سۄے فِکر، سۄے عبادت، تِمے عملہٕ کرنہِ، ییٚمہِ سۭتۍ مےٚ رٲض رۄب الجلیل گژھِ ہا۔ اما دُنیہکِس ولولس پتہٕ پتہٕ پروردگار گوٚو مُشکل۔ بہٕ کتھ پوٚکُس پتہٕ؟ بہٕ پوٚکُس صرف نفسسٕے یوت پتہٕ۔ یِتھ کٔنۍ اکھ سوال پرُس ووٚنمُت۔ اللهم صل على محمد۔ خدایا، مےٚ فی سبیل اللہ، مےٚ فی سبیل اللہ دست پایا دیُتمُت نظام۔ مےٚ فی سبیل اللہ دیُتُے نہٕ، مےٚ فی سبیل اللہ دست پایا دیُتمُت نظام۔ معذور خدا گواہ ونان چھُ۔ راہِ نفس۔ ییٚمہِ وِزِ بہٕ کٔرِتھ ہٮ۪کہٕ ہا فی سبیل اللہ تٔمِس قربٲنی۔ کوٚرُس سنگ، کوٚرُس سنگ راہِ نفس۔ خدایا، پکہِ ہم ییٚلہِ سایہ تیٚلہِ کوٚرُم نہٕ کینٛہہ۔ وۄنۍ منظوٗر عذرِ لعنت۔ عذرِ لعنت گژھِ۔ خدایا، پکہِ ہم ییٚلہِ سایہ تیٚلہِ کوٚرُم نہٕ کینٛہہ۔ وۄنۍ منظوٗر عذرِ لعنت گژھِ۔ لنگر أکِس پانَس منٛز دَپان، بہٕ کَرٕ ہا عبادت خۄدا۔ وَن حظ بیٚیہِ۔ عذرِ لعنت گژھِ۔ رسول رحمت صلی اللہ علیہ وآلہ وسلم فرمان، اکھ چھُ زندگی پوٗرٕ حساب دیُن، اَمہِ پتہٕ زندگی پتہٕ مال زیننس خرچاونس تہِ حساب دیُن۔ مگر فرماوان رسول رحمت صلی اللہ علیہ وآلہ وسلم، اَمہِ پتہٕ پرٛژھنٲیِن جوٲنی متعلق الگ۔ گۄڈٕ آسٮ۪کھ زندگی ہُنٛد حساب دیُتمُت، مگر یہِ تھٲیزِ زندگی منٛز چھُ بچپن تہِ، جوٲنی تہِ تہٕ بُجر تہِ۔ مگر جوٲنی خٲطرٕ یِیہِ بیٚیہِ رٹنہٕ، جوٲنی خٲطرٕ یِیہِ الگ حساب رٹنہٕ۔ گویا ژےٚ ما کٔرٕتھ زندگی یہِ جوٲنی غٲرتس منٛز ضایع؟ ژےٚ ما کٔرٕتھ یہِ جوٲنی دُنیاہس پتہٕ پتہٕ ضایع؟ ژےٚ ما کٔرٕتھ یہِ جوٲنی تتھ عملہِ پٮ۪ٹھ ضایع یتھ خۄدا ناراض گوٚو؟ توے چھُ رسول رحمت ونان، زندگی رٹان، زندگی پتہٕ جوٲنی چھِ ذرس ذرس حساب دیُن۔ ہر أکِس ساتس چھُ جوٲنی ہٕنٛز حساب دیُن۔ توے چھُ ذاکر ونان، مےٚ ٲس عمل کرٕنۍ اتھ جوٲنی منٛز، مگر سۄ کٔرٕم نہٕ کینٛہہ۔ یہِ بہٕ چھُس ونان، بہٕ چھُس کران نہٕ خۄداے سٕنٛدِ رضا خٲطرٕ، مگر یہِ چھُس بہٕ معذوٗر، ووٗر شوٗر ونان۔ یہِ چھُے نہٕ صحیح کینٛہہ، یہِ چھُے ووٗر شوٗر، بہٕ چھُسے چانہِ خٲطرٕ کران۔ جوٲنی ٲسٕم تَمہِ وِزِ ہٮ۪کہٕ ہا کٔرِتھ، وۄنۍ ییٚلہِ معذوٗر بنیوسے، لوٚنٛگ بنیوسے، لنجرُک بہانہٕ بنیوم، وۄنۍ چھُس بہٕ ونان، بہٕ پکے چانہِ خٲطرٕ۔ خالق، یہِ لنجرس منٛز، اتھ بُزرگی منٛز یۄس عبادت بہٕ کرٕ، گویا ژٕ کرکھ یہِ قبوٗل کِنہٕ نہٕ؟ رسول رحمت ونان، أمِس بُزرگ سٕنٛزٕ ستتھو نمازو کھۄتہٕ چھُ بہتر أکِس جوان سٕنٛزٕ زٕ رکعت نماز۔ توے چھُس آلو دِوان، عذرِ لعنت، عذرِ لعنت گژھِ۔ حضرت زہرا تہِ اوس عبادت کوٚرمُت۔ دۄدٕ اوس آب۔ وۄنۍ دۄدٕ باپتھ درٛاو آبس عرضی پنٕنۍ۔ رسول رحمت صلی اللہ علیہ وسلم سٕنٛدِس آستانس پٮ۪ٹھ گژھٕ۔ دپان، بہٕ چھُسے گوٚمُت مانٛدٕ ژھٮ۪نہٕ، کٲفرٕ نِش وامانٛدٕ، کٲفرٕ نِش ژھٮ۪نہٕ، ہمدم چھُم نہٕ کانٛہہ، بہٕ گوٚوسے تنہا۔ مگر کیٛاہ ونس؟ دپس، یا رسول، أمی نفسن، أمی نفسن بۄڈ مُشروونم میثاق الستو۔ أمی نفسن بۄڈ مُشروونم میثاق الستو۔ مغروٗر زندگی پٮ۪ٹھ کوٚر۔ مغروٗر کوٚرُس أمۍ نفسن، پننہِ جوٲنی پٮ۪ٹھ کوٚرنس مغروٗر زندگی پٮ۪ٹھ کوٚر۔ زہرا کٔرنو زیارت قبوٗل۔ أمی نفسن خدایا، أمی نفسن گۄڈٕ مٔشرونم میثاق الستو۔ مغروٗر زندگی پٮ۪ٹھ کوٚر۔ وۄنۍ چھِنہ فِکِر یِوان، نہ مغروٗر گژھکھ۔ کم کم جانہٕ میٖر حظ ژاے قبرِ، کم کم جوانہِ رعنا حظ ژاے قبرِ، زندگی پٮ۪ٹھ کوٚر۔ خدایا، وۄنۍ چھم ناٹھ کۄٹھٮ۪ن یساک، وۄنۍ چھم ناٹھ کۄٹھٮ۪ن یم ییٚلہِ مرنو۔ سٲری ونو نا لولہٕ سان، آخرت چھُ دوٗر واتُن کھوٚت سفرِ۔ واتُن کھوٚت سفرِ۔